تمس شخصس ندیم پنس سایس تن جائے پروردگار یمس اکھ حسین و جمیل امیر گرانش کور دی غلطس کن دعوت یونس یور فقال انی اخاف اللہ دعوت دن واجن گنہس کن دعوت دن واجن بس کھوچان ذات ذوالجلال حضرت اللہ اگر شخص بن صبر کرن وول مش مایا مش بروٹ کن زینت بخش مزت گنہس شیطانن شیطان چھ مزین بناون گناہ بروہ کن کورن نے بروہ کنی چھ دعوت دون غلطش اگر صبر کرن وول بنک پن نفس بنک قابوس اندر تھاون وول بشارت چھ بوزناون محمد رسول اللہ صلی اللہ علیہ وسلم یل محشرک میدان گس برپا یل کہن سایہ سے تتھا دی پن سایس تل جائے پروردگار نوجوانا گناہ چھ بروہ کن موبائل ہے چھ پنس کمرس اندر چھ ان گڑ چھ چبر درواز چھ بند موبائل چھ ونکس زہریلا موبائل چھ ونکس انتہائی زیاد شیطان سندو تیرو اندر اخ تیر اخ یل یہ گناہس کن یل یہ غلطس کن سی دیون دعوت تم سات زمن انی اخاف اللہ اگر تم سات بنو پن پان پن نفس قابوس اندر تھاون وول نہ مول وچھن نہ موج وچھن نہ رشتہ دار وچھن مگر وچھن واجن چھ اخذات سو گو پروردگار تمیک چھ نہ محسوس آسن اگر تم سات یہ کردار ہووت اگر کھوچن وول بنو پروردگارس بشارت چھ یون دن محشرک میدان گز برپا آفتاب آسی نزدیک تم سات دی ژے پنس سایس تل جائے ذات ذوالجلال حضرت اللہ. الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم
الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون أولئك عليهم صلوات من ربهم ورحمة وأولئك هم المهتدون وقال النبي عليه الصلاة والسلام إنما الصبر عند الصدمة الأولى أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك اللهم لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا دينا إلا قضيته ولا مريضا إلا شفيته اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين ابتداء صدر سري تعريف تحميد شکر و صفات بزرگی برتری اللہ تعالی حس کن بیش بہ درود و سلام درود و عظمت درود و برکات سید الاولین والآخرین امام المتقین والموحدین جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہنکن حمد و ثنا تو درود و سلام پت اللہ تعالی ہن کر انسان تخلیق مگر انسانس متعلق رب کائنات بیان لقد خلقنا الانسان فی کبد یہ انسان کور اس مشقت اندر پود یعنی مراد چھ کہ انسانس پنی زندگی اندر اتار چڑھاؤ یہ گوڑے اللہ تعالیٰ نے اس انسان سندس مقدر اندر لیکھمت بعض اس انسان خوش بعض اس انسان غم اندر بعض اس انسان خوشحالی اندر بعض اس انسان پریشانی اندر الگ الگ اللہ تعالیٰ نے امس اتار چڑھاؤ زندگی اندر تھومت مگر کمال کھ کہ اللہ تعالیٰ ہچنمت بند پن کہ تھی کت پہ گزارو زندگی یل تھی خوش اسیو یل تھی غمس اندر اسیو طریق کور بیان پروردگارن اور طریق کور بیان محمد الرسول اللہ صلی اللہ علیہ وسلم اس قرآن مجید اس کن وچھو اس یت ہی معاملات ین زندگی اندر رب کائنات کور بیان یا ایہا الذین آمنوا استعینوا بالصبر والصلاۃ یا ایمان والو تو کریو مدد حاصل نماز ذریعہ تو بے صبر ذریعہ اخ پریو نماز بے کریو صبر یہ مشکلات چھو یہ مصائب چھو امن پٹھ بنو تو اس صبر کرن وے اور ربن فرمو ان اللہ مع الصابرین
بے شک چھ اللہ تعالی صبر کرن والن سوز یم صبر کرن وول بنے اللہ تعالی ہن کر جمع نماز تو صبر نماز تو صبر اتھ چھ گہرا تعلق بان وون یل اس وچھو عباداتن اندر چھ اکھ عظیم عبادت صبر اس اس مشرف چھ گومت بعض اکھ عالم اہل علم یم آسن بعض زانن وول تم صبر نش پن پان لبن کمزور انسانس آسن علم یہ آسن عبادت تہ کران امس آسن تورمت فکر مے نماز پڑھ مگر امس یہ خبر آسن کیتنس اللہ تعالی ہن نماز ہند حکم دیت تتنس دیت ربن صبر حکم تلے سورۃ العصر پران ربن کور بیان والعصر زمان چھم قسم وچھوس ربن ہو بازے قسم والشمس وضحاها واللیل اذا یغشا والنہار اذا تجلا رات سن قسم آفتاب قسم زونی ہند قسم مختلف اشیاءن ہند قسم ہو رب کائناتن مگر تم چھ محدود تم چیز یتنا حد سہ وقت اس یہ وقت امی قسم ہو رب العالمین اور کم خاطر ہوون قسم کہ ان الانسان لفی خسر کسی انسان چھو یہ خسارس بے شک چھو انسان خسارس اندر چھو رب کرم بیا مگر کہوں ورائے الا الذین آمنوا تمو ورائے یمو ایمانو عقید تصحیح کر ایمان یوت نا کی بعض دن واریا نس ایمان مے توحید مے بس یہ کافی نا الا الذین آمنوا ایمان تم پت و عمل الصالحات تم پت بنے اعمال صالحات کرن وے اعمال صالحات یوت نا کی ام پت بیٹھ چھپ کرت پانس پرک نماز پانس کرک عبادت بس ون چھن باقین ہن فکر کین و تواصوا بالحق ام پت بنے حق تعلیم دن و بیس تہ یہ تربیت کرن و یہ امس سمجھ آمت یہ بنو بیس تربیت کرن و توے چھ تمس شخص سن نماز تمس شخص سن عبادت رت کھسان اس پنس عیالس عبادت کو حکم دیوا اہل علم چھ کرن بیان احادیث مبارک چھ گوا کہ تم سن عبادت رت کھسان اس پنس عیالس حکم دیوا گو و تواصوا بالحق آخرس پہ کور رب العالمین بیان و تواصوا بالصبر ام پہ چھ ژے یہ سب تکلیف یم ژے مشکلات یہ نہیں یہ ایمان اون چھ سہل کتھ من تکالیف من مشکلات یہ تم اور یور گھ یہ تم حرام چن وتن گھ نا و تواصوا بالصبر ون بنج صبر کرن و ون بنج صبر کرن وول اور یمن صبر کرن والے ہن نشانی کیا کر رب العالمین بیان الذين اذا اصابتهم مصيبه يلي من كم مصيبت شيوان يشال ايمان الخزنشني كرن بيان پروردگار يلي من كم مصيبت يوان يمچن كرك ديوان يمچن واويلا كرن بلكي يمچ قالوا انا لله وانا اليه راجعون یم ونان اسی اللہ تعالیٰ سنز ملکیت اس ربس کن رجوع کرت گسن رب فرماون تم لوک اولائک علیہم صلوات من ربہم ورحمہ تم لکن پہ اللہ تعالیٰ سن طرف صلوات رحمت نزول کرن ذات ذوالجلال حضرت اللہ اور فرماون وَأُولَئِكَ هُمُ الْمُهْتَدُونَ يَمَيْشِ تِمْلُكْ يَمَنْ هَدَایَتْ يَفْتَنْ دَرْقَ زَرَاوَنْ چُو ذَاتِ ذُو الْجَلَالِ حَضَرَتِ اللَّهِ کم حس ام صبر کرن والی بنی ام کریک دن والی بنی امو تم سات یاد تھو ذات ذو الجلال حضرت اللہ جل شان وہ صبر گو کیا یہ سمجھو آز یہ صبر ونان کت اچھے بوزان ان اللہ مع الصابرین گڈنہ تھزو تو یہ کت ذہنس اندر صبر چھ عبادت عظیم عبادت کیازکہ یہ صبر اللہ تعالیٰ ہن امیک ذکر کورمت نماز سی
اور بار بار کو رب العالمین بیان ان اللہ مع الصابرین وَاصْبِرْ نَفْسَكَ مَعَ الَّذِينَ يَدْعُونَ رَبَّهُمْ بِالْغَدَاتِ وَالْعَشِيِّ يُرِيدُونَ وَجْهَهُ یم تہ تہ آیے کریم لبیو قرآن مجید اندر یم اندر صبر تلقین کر رب العالمین تم اندر وچھو تہ عظیم عبادات ہند تذکر عظمت عبادت آس تک مز آمت یہ ذکر کر صبر گو کیا اگر اس وچھو حبس نفس پن نفس رکاون پن نفس قابوس من تاون کم سات چاہے خوشی آس چاہے غم آس صبر مصیبت وزی یوان کر چاہے ژے خوشی آس یا غم آس یا ٹائمن ثے دشونی ٹائم پن پان قابوس اندر تاون یہ گو صبر اور اصطلاحی معنی کیا خوشی آس انسانس مصیبت غم پریشانی ام سات پن پان قابوس من تھوت اللہ تعالیٰ تو رسول صلی اللہ علیہ وسلم ہاؤ یم مقررہ حدود کرم تم ہند خیال تھو تم حدود گھن پامال گھن ام سات صبر کر یہ گو صبر صبر ونو صبر رکن اگر وچو نا ات صبرس عظیم مثال یل وچو روزن عربی پہ ون کیا اصوم یل اصومس تفنیشن ون تمیک معنی تو رکن اس کت پہ رکاون دہس پان پن پان تلو یہ فجر پہ غروب آفتابس تام کت پہ رکاون پن پان حلال چیزو نش یہ ٹھیک صبر ہچن صبر تہ رکن پن پان قابوس من تن پن نفس قابوس من تن مگر کر یہ مسلہ صبر کر انسان گڑ آس تم زچہ ژچہ مز گڑ آس تم واویلا کرم گڑ آس تم شکایتن ہند امبار کرم صبرس من یاد تاون کہ شکایت گھن آسن نہ بتس پہ نہ ڈیکس پہ نہ زبان پہ اگر شکایت آئی صبر چھس نا یہ ہک صبر ون صبر کر کر انسان یہ بیان کرنا سیدنا انس بن مالک رضی اللہ تعالی عنہ صحیح بخاری اندر حدیث مبارک فرماؤن نبی کریم صلی اللہ علیہ وسلم درائے اک سات اکس زن کن یہ زن اس قبر پہ ودان یہ ودان یہ کرک دیوان رسول رحمت صلی اللہ علیہ وسلم گئے امس کن مخاطب فرمویس اتق اللہ واصبری اللہ تعالیٰ کھوس بے بن صبر کرن واجی امس کسام گزرومت اور یہ گئی ونان اور مخاطب ام پرزنائن یم یم چھ محمد رسول اللہ صلی اللہ علیہ وسلم تکلیف اس ووتمت ام یہ گئی مخاطب واپس دمی سے نیر کشیر پر کار پانن کن نیر سا مصیبت چھو میں ووتمت میں چھو پتا امیج داگ چکل چھے پتا امس آو ون ٹھیک پتا چکس سید کورت یہ کلا امس اس پتا کی اگر امس پتا ایسا تیل کرے ہیں یہ کلام یوسی محمد رسول اللہ صلی اللہ علیہ وسلم یا دوران دوران رسول رحمت صلی اللہ علیہ وسلم ہن دس دروازہ اس پہ احمد گئی مخاطب اس میں ہس بہت چس معافی منگن یا رسول اللہ میں نہ اس نے پتہ یم چھو توئی میں اس پتہ خبر کس شخص چھو واتے پکون چھ اتنس کورک بیان امس مس انما الصبر عند الصدمه الاولى اے امت چکور صبر شتت منن یس کار یہ کرنا یس ابتدا من یہ کرنا یس سٹارٹنگ من یہ کرنا صبر گو نس گڑ انسان زچ ژٹ اس انسان گڑ کرک دی واویلا کر شکایتن پہ شکایت کر صبر شنات ونان کہ صبر گو اس ابتدا اندر یہ سٹارٹنگ پہ یہ اللہ بچائن کس مر اولاد کر انتقال یہ گوس گڈ صبر کر یہ گھس پہ انا للہ و انا الیہ راجعون سو شخص یل تمس اولاد آو یہ تم سند روح آو قبض کرنا پہ فرشت گسان اللہ تعالیٰ ہس نش کیا سا کرو چانس بندس نی اولاد تم کور روح قبض اچھا مینس بند سن حالت کیا یا سبحان اللہ مینس بند سن حالت کیا
یہ واپس کرن تم کور چون حمد اے ربا صبحنو چون حمد کرن وول صبحنو چون تعریف کرن وول صبحنو چون ذکر کرن وول اللہ تعالی چھ مس تیوتا اجر کرن ناتا دبن چھ سمش کر بہ دنیا سندر چ اجر عظیم عطا امس کر اخرت سندر چ اجر عظیم عطا ذات ذل جلال حضرت اللہ توے چھ صبر گوڑائی انسانس یہ مصیبت یہ گژھ گوڑے صبر کرن یہ گژھ پشراون پروردگارس یہ گژھ پرن انا للہ و انا الیہ راجعون یہ گژھ رب العالمین سپان پشراون یت پٹ یل ابراہیم رضی اللہ تعالیٰ عنہ تروحان یا شرحان رتن ہند یل انتقال کور پن کچھ مبارکہ سندر چکرٹت محمد رسول اللہ صلی اللہ علیہ وسلم یہ لکھتی جگر یہ اولاد یہ جگر کھوٹ چشمان مبارکن چوش وسان یہ اوش ابراہیم رضی اللہ تعالیٰ عنہ سندس رویس پیٹ پیوان صحابہ گئے عرض کرن نہس کوئی تیشوا ودن یا رسول اللہ اے مانو یارو اولادا چھو جگر کھوٹ آسن اولادا چھو کرہ نماز آسن ونکسا کیور امس اولاد سن محمد رسول اللہ صلی اللہ علیہ وسلم چشمان مبارکن ون اوتھوش مگر فرموخ اشوانو تی یم سیت روز گزات ذل جلال حضرت اللہ سان زبان نیرن تم الفاظ یم الفاظ سوید ناروز گز پروردگار تمو چون تم ساتھ یہ یم سیت روز گز پروردگار تین کیا یم سیت ناروز گز ذات ذل جلال حضرت اللہ جل شان مگر یہ انسان سے تخلیق آئے نا پد اس انسان آو کر امس آو ون خلق الانسان ضعیفہ یا اس ضعیف پر پد کر کمزور پد کر توش یمن چیزن اجر تھومت اللہ تعالیٰ یا کمزور پد کر اس پٹ سورہ فجر اندر تہ اللہ تعالیٰ فرماون فاما الانسان اذا مبتلاه ربه فاکرمه ونعمه تو انسان سز حالت کیا تبدیل گسا انسانس یتھے اللہ تعالیٰ مالی طور نوازن امس آزماون رب العالمین امس مال کرنا تھا امس آزماون پروردگار امس گسن شک یمن فاکرمہ ونعمہ اے مے ہسا کور اکرام رب العالمین مے دیت عزت رب العالمین مے کر فراوانی پروردگارن مال اسندر مگر رب فرماون و اما اذا مبتلاه فقدر علیہ رزقا فیقول ربی یلوین اللہ تعالیٰ بے طرف چھس آزماون امس رزقس اندر تنگی انان کمہ خاطر آزماون خاطر بہ وچ یہ کیا کر یہ تمہ سات بدگمان بنا یہ اللہ تعالیٰ ہس متعلق بدگمانی کران دپان فیقول ربی اہانن اے مے ہسا بہ ہسا کورس ذلیل اللہ تعالیٰ بہ ہسا کورس رسوا رب العالمین بدگمانی کران یہ چھن سوچان کہ مے چھ آزماون پر اگر امہ سات یہ صبر کرن وول بنے امس اجر عظیم تھومت تیار پروردگار امس فضل دیتمت رب العالمین تھے امس عظمت دسمت ذات ذل جلال حضرت اللہ ون وچو اس صبرس یت مختصر وقت اندر صبر اقسام صبر کی قسم صبر کن سات کرو اس صبر چھ امے سات یوت کرن کی حادث گو نا صبر چھ واریہن مواقع ہن پٹھ کرن اصل صابر کس چھ اصل کم امک حقدار یمن متعلق رب العالمین فرمو ان اللہ مع الصابرین یہ امک حقدار کم صبرس یتھے اس وچھو ترے قسم علماء کرامو کرمت گوڈنیک قسم چھو الصبر علی طاعت اللہ اللہ تعالی سندس اطاعتس پہ صبر کر یہ صبرچ بہترین صورت تو صبر اعلیٰ مثال اگر ویس کان ہاون سو کر اللہ تعالیٰ سندس اطاعتس پہ صبر یعنی پن نفس قائم تھون مستقل طور تمن امورن پہ یم امور رب العالمین اطاعتس ست گزرمت تمن امورن پہ پن پان مستقل قائم تھون یعنی کی مز گوبدو من الفاظن اندر سمجھاؤ ہو بہ تہ کہ اللہ تعالیٰ سندس اطاعتس پہ صبر کرن
یہ چھ عظیم نعمت. یعنی نماز چھ کانہہ پران امس چھ اتھ پیٹھ وۄنۍ صبر کرن امس چھنہ دون ژون دۄہن نماز پرن بس ترٲون ییمہِ سات ویژھِ تمہِ سات پرِ یہ چھُنہٕ صبر کرن وول نہ یی عابد گنزراونہٕ. صبر کرن وول حقیقی چھُ سُہ ییٚمہِ اللہ تعالیٰ سٕنٛدِس اطاعتس پٮ۪ٹھ صبر کٔرِتھ نماز یُتھُے لٲجِن پَرٕنۍ یہِ گوٚژھ ڈٔٹِتھ روزُن اَتھ پٮ۪ٹھ قایِم مُستقِل استقامتہٕ سان گوٚژھ یہِ ہمیشہٕ گٔے اِختیار کَرُن. یہِ نہٕ کینٛہہ منٛزٕ پٔرٕن منٛزٕ ترٛٲوٕن نہ یہِ چھُنہٕ مُصابِر. اِن اللہ صابریٖنَس اَندَر چھِ مُفسریٖن فرمان گۄڈٕ یِن تِمَے یِم اللہ تعالیٰ سٕنٛدِس اطاعتَس پٮ۪ٹھ بَنے صبر کَرَن وٲلۍ. شخص چھُ یہِ چھُ آفسَس اَندَر یورٕ گٔے کرٛیکھ اللہ اکبر اللہ اکبر حیا علی الصلاح حیا علی الفلاح. أمِس چھُ صبر کَرُن, أمِس چھُ أتی یہِ آفِس ترٛاوُن, أمِس چھُ مسجِد اَندَر, أمِس چھُ نٮ۪ماز پَرٕنۍ, یہِ ٹایم ترٛاوُن اَتھ پٮ۪ٹھ صبر کَرُن. شخص چھُ دُکانَس پٮ۪ٹھ تِجارت کَران, گرٛاہک چھُ برٛونٛٹھ کَنۍ, برٛونٛٹھ کَنۍ چھُ شخص, یہِ چھُ مال ہیٚنہِ آمُت أمِس نِش, أمِس چھُ اَمہِ ساتہٕ صبرُک پیمان ہاوُن, أمِس چھُ أتی یہِ دُکان ترٛاوُن, أمِس چھُ نٮ۪ماز پَرنہِ یُن. اگر أمۍ یوٗتاہ ٹایم کوٚر پَتہٕ کوٚرُن اَتھ پٮ۪ٹھ صبر, اَدٕ گٔژھِن ہُپٲرۍ ژور گرٛاہک, گٔژھِن ژور نَفر یَلہٕ, پَرواے چھُنہٕ کینٛہہ, ژور کَسٹمَر دَہ کَسٹمَر گٔژھِن یَلہٕ, مگر بہٕ بَنہٕ نٮ۪ماز پَر. اَمہِ ساتہٕ بَنیو یہِ صبر کَرَن وول, یہِ چھُ اَصٕل صابِر. حقیٖقی صابِر چھُ یِہوٚے یُس یہِ اَتھ پٮ۪ٹھ بَنیو صبر کَرُن اللہ تعالیٰ سٕنٛدِس اِطاعتَس پٮ۪ٹھ. صبر کَرُن, پَنُن نفس قابوٗوَس منٛز تھاوُن. نفس چھُے ژےٚ وَنان نہ ہے تِجارتٕے چھُ کَران یَپٲرۍ رۄپیہِ دَہ زینَکھ. نفس چھُ أمِس وَنان نہ یَپٲرۍ زینَکھ, وٕنکیٚس چھُے ٹایم, وٕنکیٚس چھُے وقت, اَکہِ بَجہِ ہُنٛد ٹایم چھُ وٕنکیٚس یِنَے گرٛاہک واریاہ, ژورِ بَجہِ ہُنٛد ٹایم چھُ وٕنکیٚس چھُے نیرنَس سۭتۍ لُکھ, وٕنکیٚس ہیٚنَے ژےٚ نِش مال. اَمہِ ساتہٕ چھُ نفس قابوٗوَس منٛز تھاوُن, اَمہِ ساتہٕ چھُ اَتھ نفسَس دُت کارُن یورٕ, اَتھ نفسَس سۭتۍ چھِ لَڑٲے یورٕ کَرٕنۍ. اَے نفس, یہِ مےٚ ژٕ وَنان چھُکھ بہٕ چھُس نہٕ مانان وول. تَوَے ٲسۍ نہ سَلف, اَکھ سَلف اوس گُزران بازرٕ منٛز, گرم گوٚژھ, اَتہِ چھُ آیِس کٕنَن وول, شیٖن کٕنَن وول شخص, یِتھ پٲٹھۍ حظ آیِس کرٛیٖم چھِ آسان. نفسَن مۄنٛگُس گرم گوٚژھ ہے شیٖن ہے مٔلۍ شیٖن کھےٚ, آیِس کرٛیٖم وَنہٕ بہٕ وٕنکیٚس کِس اِفتِحاہَس منٛز. یُتھُے لوگ اُکُن گژھنہٕ یہِ پھیُر واپَس, دوٚپُن اگر مےٚ وٕنکیٚس ییٚمہِ نفسٕچ کَتھ مٲنۍ مےٚ چھِ تیٚلہِ سارے أمۍ سٕنٛز کَتھٕ مانٕنۍ. اِسلیے باسے چھِ مےٚ نفسَس اِزا تہِ دیُن, تکلیٖف تہِ دیُن, لَڑٲے تہِ کَرُن, یہِ چھُ مےٚ کَنٹرٛولَس اَندَر تھاوُن. صُبحَس چھُ شخص وۄتھان فجرَس, اَذان چھِ گژھان, نِنٛدٕر چھِ اِنتِہٲیی زیادٕ, راتھ چھِ لۄکٕٹ, نِنٛدرٕے آیہِ نہٕ کالہٕ, مگر صُبحَس یُتھُے اَذان چھِ گژھان أمِس چھُ نفس وَنان شۄنٛگ, دَگ چھے نَرٮ۪ن زَنٛگَن, تکلیٖف چھُے, کَر تام آرام. اَمہِ ساتہٕ نفس کَنٹرٛولَس منٛز تھاوُن, یہِ چھُ صبر. نفس قابوٗوَس منٛز تھاوُن, وۄتھُن تھوٚد, نٮ۪ماز پَرُن, مسجِد گژھُن, یہِ چھُ صبر. اَمہِ ساتہٕ چھُنہ تکلیٖف تہِ گژھان اِنسانَس, اَتھ تکلیٖفَس پٮ۪ٹھ صبر کَرُن, یہِ چھُ بہتریٖن صابِر صبر کَرَن والٮ۪ن اَندَر. تَمہِ پَتہٕ مسجِد نیرُن, بعضے چھُ تکلیٖف تہِ آسان اِنسانَس, کھڑا روزُن مسجِد اَندَر, بعضے چھُ اِمام صٲب تہِ زیٖٹھ قِرات لاگان. الصبر علی طاعت اللہ, کوسو دوٗر چھُ سُہ شخص منہجہِ صبر نِش, یُس شخص نہٕ اللہ تعالیٰ سٕنٛدِس اطاعتَس پٮ۪ٹھ آسہِ صبر کَران, سُہ ہیٚکہِ نہٕ پَنُن پان صابرَن اَندَر گُزرٲیِتھ, سُہ ہیٚکہِ نہٕ یہِ ؤنِتھ کہِ مےٚ آسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ کانٛہہ مَدَد تہٕ کانٛہہ نُصرت. کیٛازِ گۄڈنیُک شرط چھُ الصبر علی طاعت اللہ, رۄب سٕنٛدِس اطاعتَس پٮ۪ٹھ صبر کَرُن. نٮ۪ماز, روزٕ, زکات, حج, باقٕے عبادات, یِمَن عباداتَن پٮ۪ٹھ صبر کَرُن, یہِ چھِ ساروی کھۄتہٕ عظیٖم نعمت. گوٚو صبر گۄڈنیُک قٕسم چھُ الصبر علی طاعت اللہ, اللہ تعالیٰ سٕنٛدِس اطاعتَس پٮ۪ٹھ صبر کَرُن, رۄب سٕنٛز فرما بردٲری پٮ۪ٹھ صبر کَرُن. ژےٚ چھُے نفس وَنان وَلہٕ گۄناہَس کُن, ژےٚ چھُے نفس وَنان رُک, ژےٚ چھُے نفس دِوان, کیٛازِ یہِ چھُ نفس اَندَر. اللہ تعالیٰ سٕنٛز ییٚمِس اِنسانَس چھِ زٕ دُشمَن, کٔژ, اَکھ گوٚو أنٛدروٗنی دُشمَن, بیٛاکھ گوٚو نیٚبرِم. أنٛدروٗنی دُشمَن چھُ أمِس نفس یُس أمِس اُکساوان چھُ, اِنَّ النَّفْسَ لَأَمَّارَةٌ بِالسُّوءِ. نیٚبرِم دُشمَن چھُ أمِس شیطان, بازے چھُ اِنسانَس ڈُباوان پَنُن نفس, اور یہِ نفس کَنٹرولَس اَندَر تھاوُن, یہِ چھُ کَمال. دوٚیِم قٕسٕم یُس صبرَس چھُ, کیٛازِ وقت چھُنہٕ تیوٗتاہ کینٛہہ, دوٚیِم قٕسٕم چھُ الصبر عن معصیۃ اللہ, رۄب سٕنٛز نافرمٲنی چھُ اِنسان کَران اور اَمہِ نافرمٲنی نِش رُکُن, اَتھ پٮ۪ٹھ صبر کَرُن, یہِ گوٚو دوٚیِم قٕسٕم صبرَس اَندَر.
کیاز کہ گناہ ترک کرن پنن پان بچاون گناہ نش دور تھون پنن نفس یل نفس یل شیطان دعوت آس دون گناہ تم سات پنن پان رکاون بون یہ صبرچ بہترین صورت یہ عظیم صبر یہ صبرچ اعلیٰ مثال یل نفس آس دعوت دیوان یل انسانس محیا آسن حرام چیز مگر تم سات روز یہ پنس نفسس قابوس مز تھاوان یہ صبرچ بہترین صورت اعلیٰ مثال وسائل موجود اسباب موجود گنہن نفس دون شیطان پناہ پن تمام تر قوت اختیار کرت امس انسانس ڈالان امس برو کن زیب و زینت اختیار کران تت گناہس سہ گناہ مزین بناون امس شخصس نش تم سات پن پان بچاون یہ صبر یمن فرمو اللہ تعالیٰ ہن ان اللہ مع الصابرین امس صبرک امک گوڈنک حقدار یتن دم اخ عظیم مثال اخ کہ اس یہ صبر کرن وول پن پان گناہ نش بچاون وول آسان نوجوان بزرگ لکٹ بوڑ اللہ تعالیٰ سن نافرمانی نش بچاو صبر کران صبر کران دپان مے دی اللہ تعالیٰ رت مے سوت کر اللہ تعالیٰ خیر میدان محشر معمول یت گٹکار آس یت انتہائی زیادہ گرم آس مگر فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم آو فرمو یل سایاش کنے چیزک میدان محشر ساندر یل قریب ین آفتاب انسانس اکوی میل روز دور تم سات آسن خوش قسمت کے انسان یمن انسانن اللہ تعالیٰ دی پنس عرش کے سایس تل جائے یمن روب دی پنس سایس تل جائے کیا اشخاص تم آئے ست بیان کرنا تمن ستن اندر سشخص دی فرمو ورجل فقال انی اخاف اللہ تمس شخص دی عرش کس سایس تل جائے پروردگار تمس شخص دی پنس سایس تل جائے پروردگار یمس اکھ حسین و جمیل امیر گرانش کور دی غلطس کن دعوت یونس یور فقال انی اخاف اللہ ای کور میں دعوت دن واجن گنہس کن دعوت دن واجن بشے کھوچان ذات ذل جلال حضرت اللہ اگر شخص بن صبر کرن وول مش مایا مش بروٹ کن زینت بخش مزت گنہس شیطانن شیطان مزین بناون گناہ برو کن کورن برو کن چھ دعوت دون غلط اگر صبر کرن وول بن پن نفس بن قابو سندر تھاون وول بشارت چھ بوزناون محمد رسول اللہ صلی اللہ علیہ وسلم یل محشرک میدان گس برپا یل کہن سایہ تتھا دی پن سایس تل جائے پروردگار نوجوان گناہ برو کن موبائل ہیت پنس کمرس اندر کھن گٹ چبر درواز بند موبائل ونکس زہریلا موبائل ونکس انتہائی زیادہ شیطان سندو تیرو اندر اخ تیر اخ یل گناہس کن یل غلطس کن دون دعوت تم سات ون انی اخاف اللہ اگر تم سات بنو پن پان پن نفس قابوس اندر تھاون وول نہ مول وچھن نہ موج وچھن نہ رشتہ دار وچھن مگر وچھن واجن چھ اخ ذات سہ گو پروردگار تمیک چھن محسوس آسن اگر تم سات یہ کردار ہووت اگر کھوچن وول بنو پروردگارس بشارت چھ یون دن محشرک میدان گز برپا آفتاب آسی نزدیک تم سات دی ژے پنس سایس تل جائے ذات ذل جلال حضرت اللہ مگر شرط یہ کردار ہاون شرط یل یت کردار ہاوک شرط یل یت کردار ہاون وول بنک سو کردار اپنائے زی اس سیدنا یوسف علیہ الصلوۃ والسلام اپنو یل عزیز مصر سنگر واجین یسنسین و جمیل
أمس دیوان دعوت قلوب سپر دروازن دروازن لا کامد کرنا أمس دیوان پنس نفسس کن دعوت مگر يوسف علیہ السلام ہو کردار وش کامیابی کار چھ ملان وش عظمت بلندی کار چھ دیوان پروردگار يوسف علیہ السلام نشو کان وچھن وول درواز تش بند عزیز مصر سنز گرواجن چھ دعوت دیوان پنس پانس کن یشس ون نانا بینات گنہس کن کیاز کہ میں ربن چھ کرمت بیان لا تقرب الزنا انہو کان فاحشتا وساء سبیلا ام قرب الفاظ دیگر یہ بیان میں چھ ربن منع کرمت ات گنہس قریب گسن اگر بہ یہ گنہ کرن وول بن ملک ظالمن اندر ذات ذل جلال حضرت اللہ مگر مقام کیا کورس عطا پروردگارن یل صبر کرن وول بنو بروکن چھ تمام گنہ یم تہ درواز گژھ آسن تم چھ یل کان خوف کان ہراس کان موقع چھن ہر کان موقع چھ بروہ کن مگر صبر کرن وول بنو یوسف علیہ السلام اللہ تعالیٰ ہن کیا کورس امہ بدل عطا سلطنت کرنس عطا بادشاہس بادشاہت کرس عطا ذات ذل جلال حضرت اللہ ونکس تہ نوجوان پریشان ونن وول بوزن وول پریشان دپن ذلت و رسوائی چھ ہر جائے پتھر چھ ہر کن جائے پیمت وقار چھن کن جائے عزت چھن کن جائے عزت تہ دی پروردگار وقار تہ دی پروردگار عظمت تہ دی پروردگار بلندی دی واپس پروردگار مگر شرط چھ یہ چیز چاہو سوئی کردار یس کردار ہو یوسف علی نبینا علیہ السلام گناہس بروٹھ کن بنے صبر کرن وول عظمت دزک سلطنت دزک نہ پروردگارن بادشاہت دزک نہ رب العالمین مگر آخرس پہ چھو پتہ پنن بائن کیا کور بیان یوسف علیہ السلام گور گس کرن دوپکھ میانو بایو تہ چھو پتہ مے کمہ سۭتۍ کور یہ اللہ تعالیٰ ہن یہ یوتاہ بلند مقام عطا ییژہ عظمت عطا دوپکھ انہو من یتقی و یصبر یس بنو کھوژن وول پروردگارس بیہ بنو صبر کرن وول تمس یہ مقام کرن عطا پروردگار بت بنوس کھوژن وول بیہ بنو صبر کرن وول مت کور یہ مقام عطا ذات ذل جلال حضرت اللہ جل شانہ جل ذکرہ اور یہ صبر کی اقسام تریم قسم اس بو ایمان تریم قسم شو الصبر علی اقدار اللہ اس اللہ تعالیٰ ہن مقدر تھومت ات پہ کرزی صبر رضا مند روز یہ کیسا مقدر لوکھمت پروردگار ات پہ روز رضا مند ات پہ روز رضا مند یل سے رضا مند روز چھ صبر کرن والن اندر صبر کت چھ کرن اللہ تعالیٰ ہن چھ مختلف تھم دنیا اندر کان بنون امین کان غریب امس غریبس چھ صبر کرن نہ حظ مے مقدرس لوکھمت اللہ تعالیٰ ہن بچھ روز رب العالمین اس فرمونا رسول رحمت صلی اللہ علیہ وسلم فرمو صبن صبر کرن وول صبن تہ پیٹھ روز روزن وول یہ کیسا چھ مقدر چھ لوکھمت رب العالمین تکن اغن الناس صبن دنیا اندر سال کھوت امیر ترین انسان اگر ژٕ تتھ پیٹھ بنکھ روز روزن وول یہ کیسا اللہ تعالیٰ ہن چٲنس مقدرس لیوکھ چٲنس مقدرس کیا لیوکھ رب العالمین اتھ پیٹھ روز رٲز رب سندس تقدیرس پیٹھ روز رٲز یہ کیسا لیوکھ مقدرس اللہ تعالیٰ ہن تتھ پیٹھ روز رٲز اللہ تعالیٰ بنی ژےٚ عظمت عطا کرن وول اللہ تعالیٰ بنی ژےٚ اجر عطا کرن وول ییٚلہِ ژٕ بنکھ تتھ پیٹھ رٲز روزن وول الصبر علی اقدار اللہ رب سندس تقدیرس پیٹھ یہ چھُنہٕ وٕچھُن وٕچھو حظ سُے چھُ حسد کران ییٚمِس اللہ تعالیٰ سٕنٛدِس تقدیٖرَس پٮ۪ٹھ چھُنہٕ آسان ایمانٕے تَوَے کیٛازِ آو نہٕ اصبر علی اقدار اللہ اللہ تعالیٰ سٕنٛدِس تقسیٖمَس پٮ۪ٹھ چھُنہٕ سُہ رٲز آسان تَوَے چھُ یہِ حسد بنٛد کران ہُمِس کیٛازِ یوٗتاہ ییٚمِس کیٛازِ یوٗتاہ تَوَے چھُ خۄدکٔشی کران کیٛازِ أمِس چھَنہٕ آسان رضامٔنٛدی اللہ تعالیٰ سٕنٛدِس بٲگراونَس پٮ۪ٹھ باضے چھُ اِنسان پریشٲنین اندر آسان مُصیٖبتَن اندر آسان أمِس چھُ اکھ حٲدثہٕ یِوان زندگی اندر بیٛاکھ حٲدثہٕ یِوان زندگی اندر یہِ چھُ اکھ بیٛاکھ شخص یہِ چھُ بٮ۪مارِ اندر آسان أمِس چھِ اللہ تعالیٰ ہن آسان بٮ۪مار دٲری ترٲومٕژ یہِ دَپان ہے ہُمِس کیٛازِ نہٕ مےٚ کیٛازِ یُتھُے أمِس شِکایت کٔر مۄکلیو صبر
اگر أمۍ دوٚپ مےٚ چھُ لیوٚکھمُت اللہ تعالیٰ ہن بہٕ چھُس اتھ پٮ۪ٹھ رٲضۍ، یہِ چھُ رۄبن میٲنِس مُقدرس لیوٚکھمُت، یہِ چھُ تیٚلہِ صبر کرن وول. شِکایت چھنہٕ کرٕنۍ کینٛہہ، نہ زبٲنۍ پٮ۪ٹھ، نہ حرکاتو، نہ سکناتو، نہ گژھِ بٕتھِس پٮ۪ٹھ شِکایتُک کٕہٕنۍ تہِ اثر باسُن، نہ گژھِ ڈیکس پٮ۪ٹھ کانٛہہ شِکایتُک اثر باسُن. یہِ چھُ اللہ تعالیٰ سٕنٛدِس تقدیٖرس پٮ۪ٹھ رٲضۍ روزُن، اور اللہ تعالیٰ چھُ یِتنٕے جنت دِوان، اللہ تعالیٰ چھُ یِتنٕے فضیٖلت بخشان. عطا بن ابی ربہ رحمت اللہ علیہ، یہِ چھُ تابعیٖنن اندر یِمے فرماوان، فرمان بہٕ اوسُس اکہِ ساتہٕ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ نِش، بہٕ اوسُس عبداللہ بن عباس رضی اللہ تعالیٰ عنہ نِش، عبداللہ بن عباس رضی اللہ تعالیٰ عنہ فرمو اے عطا، جنتی مُسترات چھے وٕچھِنۍ؟ یِمن اوس تڑپ آسان کہِ أسۍ وٕچھو یہِ جنتی کُس چھُ. دوٚپمَس ہے کیازِ نہٕ، أسۍ یہِ ہو کرٛہنہِ رنٛگٕچ مُسترات چھِ، یِہوے چھے جنتی، أمِس چھے جنتٕچ بشارت دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم، کیازِ کہِ یہِ چھے اللہ تعالیٰ سٕنٛدِس تقدیٖرس پٮ۪ٹھ رٲضۍ، ییٚمِس اللہ تعالیٰ ہن دیُتمُت چھُ یہِ چھے تتھ پٮ۪ٹھ رٲضۍ. یہِ آیہِ اَکہِ ساتہٕ در خدمت رسول اللہ صلی اللہ علیہ وسلم، عرض لٔج کران، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ تکلیٖف، بہٕ چھَس تکلیٖفن رٔٹمٕژ، مےٚ حظ چھِ مِرگی یِوان، میانہِ خٲطرٕ کٔرتو دُعا پروردِگارس، مےٚ گوٚژھ شفا یاب کرُن رب العالمین. واویلا نہٕ کینٛہہ، بس دُعا خٲطرٕ گٔے ونان، یہِ وننس نہٕ کینٛہہ أزکٮ۪ن ہٕنٛدۍ پٲٹھۍ یِم أکِس جایہِ تہِ گژھان بیٚیِس جایہِ تہِ گژھان اسہِ کر شفا، یہِ وونُن نہٕ کینٛہہ یا رسول اللہ صلی اللہ علیہ وسلم مےٚ کٔرِو حظ شفا، نہ، مےٚ میانہِ خٲطرٕ کٔرتو دُعا. رسول رحمت صلی اللہ علیہ وسلم فرموس ان صبر تہِ ولکل جنہ، ان شی تہِ صبر تہِ، اگرے ویژکھ، اگر صبر کرکھ، جنت دی پروردگار، جنت دی رب العالمین. وَإِن شِئْتَ دَعَوْتُ اللَّهَ أَن يُعَافِيكَ، اگر ویژکھ بہٕ کرے دعا پروردِگارس کُن، سُہ کری شفا یا سُہ بخشی شفا پروردِگار. دَپان ییٚلہِ أسۍ سونٛچنہِ، فقالت، أمۍ ووٚن اورٕ، یہِ ما سٲنۍ پٲٹھۍ، دوٚپنس اصبِرُ یا رسول اللہ، بہٕ حظ کرٕ صبرٕے یا رسول اللہ، حتا کہِ اوپشن اوس ٹھیٖک تہِ گژھان، مگر جنت چھُ حٲصِل کرُن، ژٕ تہٕ بہٕ چھِ کھۄٹٮ۪ن پونٛسَن یہِ جنت کٕنان وللہ، یَتھ حقیٖر دُنیاہَس یُس نہٕ اَسہِ وفا کَرَن وول چھُ. دوٚپمَس بہٕ حظ بَنہٕ صبر کَرَن واجِنۍ یا رسول اللہ، مگر پَتھ پھیٖر فرمووُن، فقالت اِنی اتکشف فدعو اللہ لی اللہ اتکشف، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حظ مےٚ مِرگی چھِ یِوان، ییٚلہِ مےٚ مِرگی چھِ یِوان، بہٕ چھَس بے ہوش سَپدان، پَتہٕ یُتھُے بہٕ پَنٕنِس حالَس منٛز چھَس بیٚیہِ یِوان واپَس، بہٕ حظ چھَس آسان بے سَتَر گٔمٕژ یا رسول اللہ، یِہَن نہٕ حظ چھُم نہٕ برداش گژھان، مِرگی یِیَن دود چھُم قبوٗل، مگر رۄبَس کَر تہٕ دُعا کہِ بہٕ گٔژھٕس نہٕ بے سَتَر گژھٕنۍ اَتھ حالتَس منٛز تہِ. وٕنکٮ۪ن چھِ میٛانہِ مُسلمان کورِ کیٛاہ وَنن أمِس جواب، وٕچھِو جنت کٕمَن چھِ تھوٚمُت پروردِگارَن، مےٚ بے سَتَر گٔژھٕس نہٕ گژھٕنۍ بے ہوشی ہِنٛدِس حالتَس اَندَر تہِ کیٚنٛہہ، ییٚتہِ ہوشَس اَندَر سانہِ کورِ بے سَتَر پَنُن مَس یَلہٕ ترٛاوُن، سُہ لِباس لاگان، صبر چھُ یی، سۄ دِی دُنیا پامہٕ، دَپی یہِ چھِ بیکوٲڈ، دَپی یہِ چھِ قدیٖم زَمانُک یہِ اِختیار کَران، مگر اگر صبر کَرَن واجٮ۪ن بَنٮ۪کھ. یِتھ پٲٹھۍ رسول رحمت صلی اللہ علیہ وسلم ہو ییٚمِس دِژ بشارت، تِتھَے پٲٹھۍ چھے ژےٚ تہِ بشارت، أمۍ دوٚپُس مےٚ چھُ قبوٗل یہِ دود، مگر بے سَتَر نہٕ حظ گٔژھٕس نہٕ گژھٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم. فدا علیہ، اَہنٛدِ خٲطرٕ کوٚر دُعا پروردِگار رسول اللہ صلی اللہ علیہ وسلم ہو، مگر أمِس دِژ جنتٕچ بشارت رسول رحمت صلی اللہ علیہ وسلم. صبر کَرَن واجٮ۪ن کَتھ پٮ۪ٹھ بَنے علی اقدار اللہ، یہِ أہٕنٛدِس مُقدرَس لیوٚکھمُت اوس پروردِگارَن، صبر کوٚرُن، بدلہٕ کیٛاہ مِلیوس؟ بدلہِ دِتُس جنت پروردِگارَن. یِہوے گوٚو اِن اللہ معَس صابرین. بارک اللہ لنا ولکم فی القرآن العظیم ونحن علی ذلک من الشاہدین والشاکرین، والحمد للہ رب العالمین.